Mirzapora, Sehpora, Ganderbal لُکھ ٲسۍ پٔتمیو پانٛژو رٮ۪تو پٮ۪ٹھ بجلی گاش وٕچھنَس ترسان تِکیٛازِ اَتیُک بجلی ٹرٛانَسفارمَر اوس پانٛژو رٮ۪تو پٮ۪ٹھ خراب تہٕ لُکَن ٲسۍ سٮ۪ٹھاہ مسلہٕ درپیش مےٚ کٔر اَتھ محلَس منٛز اَکھ ویٖڈیو تہٕ أہٕنٛدۍ مسلہٕ واتنٲوِتھ بجلی ہِنٛدٮ۪ن اعلیٰ حُکامَن تام ہے مےٚ حظ گٔے پانٛژھ رٮ۪تھ یَتھ دانٮ۪س یَتھ سٮ۪دٕ وۄنۍ کیٛاہ کَرٕ بہٕ اَتھ دانٮ۪س پٮ۪ٹھ چھَس بہٕ بٔڑٕ اِنسان بٔڑ بُزرٕگ تہٕ لِہٰذا پٲٹھۍ وۄنۍ چھِم دَپان مےٚ چھُ وول ژٕ سُہ نٮ۪برٕ کٔڑِتھ یہِ چھُ گوٚمُت خراب تہٕ کٔرِو کانٛہہ فٲصلہ سون اَسہِ ہے چھُنہٕ ٹرٛانسفارمٕے دِیِو ٹرٛانسفارم نَتہٕ نِیِو لٲنٕے تُلِتھ کوٚر کیٛاہ آسہِ خطا أکِس ہفتَس اَندَر اَندَر ووت مِرزا پوٗر محلَس نوٚو بِجلی ٹرٛانَسفارمَر تہٕ لُکھ گٔے سٮ۪ٹھاہ خۄش بہٕ چھَس افروزا میر تہِ چھُ میون اِمپیکٹ ویٖڈیو تُہٕنٛدۍ وَسالَت یِم سٲنۍ مَسلہٕ وٲتۍ تۄہہِ تانٮ۪تھ تہٕ اَسہِ ووت ٹرٛانسفارَم پانٛژِ ریٚتۍ أسۍ چھِ آز وٕچھان پاوَر بٕتھِ ہَردٕ پٮ۪ٹھ سٮ۪ٹھاہ تُہُنٛد شُکُر گُزار اَسہِ آو پانٛژھ دِنۍ آز ٹرٛانسفارمَر أسۍ آے بیٚیہِ مِشیٖن منٛز کارخانہٕ گوٚو بیٚیہِ سٹاٹ جِناب أسۍ لٔگۍ بیٚیہِ دانہِ مُننہِ أسۍ چھِ تُہٕنٛدۍ سٮ۪ٹھاہ شُکُر گُزار کیٛازِکہِ اگر بیٚیہِ آیَن خٲطرٕ بیٚیہِ آسہِ کینٛہہ پرٛابلِم آسہِ أسۍ وَنو تۄہہِ جِناب ٹرٛانَسفارَم أسۍ ٲسۍ آسان دۄہَس کالیج یا سکوٗل تورٕ ٲسۍ أسۍ یِوان اَسہِ اوس پیٚوان سُلے شۄنٛگُن أسۍ ٲسۍ نہٕ ہٮ۪کان شامَن کِہیٖنۍ کٔرِتھ تۄہہِ کوٚروٕ اَمہِ برونٛہہ تہِ ییٚتہِ ویٖڈیو تہٕ اَمہِ کِنۍ ووت اَسہِ ٹرٛانَسفَر أسۍ چھِ تُہُنٛد شُکُر گُزار کہِ تۄہہِ کٔرٕو سٲنۍ یہِ کٲم بدل لیتے ہیں اپنے آپ